وبركاته. الحمد لله الذي وحده، والصلاة والسلام على من لا نبي بعده. فأعوذ بالله السميع العليم من الشيطان الرجيم. لقد خلقنا الإنسان في أحسن تقويم، ثم رددناه أسفل سافلين، إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. صدق الله العظيم. نہ سلیقہ مجھ میں کلیم کا، نہ قرینہ تجھ میں خلیل کا۔ نہ سلیقہ مجھ میں کلیم کا، نہ قرینہ تجھ میں خلیل کا۔ میں ہلاکِ جادوئے سامری، تو قتیلِ شیوۂ آزری۔ میں نوائے سوختہ در گلو، تو پریدہ رنگ رمیدہ بو۔ میں حکایتِ غمِ آرزو، تو حدیثِ ماتمِ دلبری۔ گلۂ جفائے وفا نما، جو حرم کو اہلِ حرم سے ہے، کسی بت کدے میں بیاں کروں تو کہے صنم بھی ہری ہری۔ جناب میرِ محفل خطیبِ سحر بیاں مولانا مشتاق احمد ویری صاحب، علمائے عظام، دانشورانِ ملک و ملت، عزیزانِ گرامی قدر، حاضرین و حاضرات، کھرم نوشہر چہِ یتھ خدا پرست بستی اندر از کٲمل مربوط تہٕ مضبوط تیٲریو پتہٕ یہِ سمُت أزیُک، یہِ چھُ بُنیٲدی طور ییٚمہِ کتھِ ہُنٛد باس دِوان زِ ییٚلہِ انسٲنی معاشرن اندر اخلٲقی انحطاط یِوان چھُ، ییٚلہِ اہلِ ایمان ہٕنٛدِس معاشرس اندر عقیدٕ نقاہتٕکۍ شکار گژھان چھِ، ییٚلہِ انسٲنیتٕچ زٔمیٖن سخت شور بنہِ، پتہٕ چھُ یِژھن مجلسن ہُنٛد انعقاد واریاہے کٲلۍ أکِس بنجر زٔمیٖنہِ تسلسل سان واریاہس کالس روٗد پٮ۪نس مترادف آسان۔ باس چھُ یہِ میلان زِ کۄستانۍ رگ چھےٚ وُنہِ اخلاقٕچ، روحانیتٕچ، شرافتٕچ، مودتٕچ، یۄس وُنہِ پھڑکان چھِ۔ تہٕ یہِ دستار گنڈو أسۍ جمعیت اہل حدیث جموں کشمیرس سۭتۍ سۭتۍ بالعموم یتھ کاروانِ سلفیتس سۭتۍ وابستہٕ سارنٕے لوٗکن ہٕنٛدِس تتھ سمتِس، تتھ ضلعی جمعیت ؤنۍتو یا تحصیل جمعیت ناو دیٖتو، زِ ییٚمہِ انمانہٕ یِمن مجلسن ہُنٛد انعقاد کرُن تہٕ یِتھۍ خواب شرمندے تعبیٖر کرٕنۍ، اتھ چھُ پونٛسہٕ تہِ لگان، اتھ منٛز چھِ انرجی تہِ استعمال گژھان، اتھ منٛز چھِ اذہان تہٕ قلوب تہِ کٲم کران۔ تہٕ قٲبلِ مبارک چھُ یہِ سورُے علاقہٕ تہٕ اتھ کاروانِ سلفیتس سۭتۍ وابستہٕ لوٗکھ بٔڑۍ، یِم ییٚمہِ گلشنِ توحید و سنتُک بہار تہٕ جہار تہٕ ییٚمہِ گلشنِ توحیدُک آسُن تہٕ باسُن چھُ۔ کانفرنس کہِ انعقاد خٲطرٕ ییٚمہِ ناوُک انتخاب کرنہٕ چھُ آمُت تہٕ یِمن علماء ذی وقارن، سا بہٕ پَکہٕ ؤسۍ اَمہِ پٮ۪ٹھ، بہٕ چھُس نہٕ اورٕ یورٕ پَکان۔ تہٕ یِمن علماء ذی وقارن تِہنٛدۍ پُرمغز خطابات تۄہہِ تام واتناونہٕ خٲطرٕ یِمن دعوت دِنہٕ آمٕژ چھےٚ، تِمن یِم تقاریٖرن ہٕنٛدۍ عناویٖن چھِ، محترم اعجاز صٲبنِس وننس پٮ۪ٹھ کوٚر مےٚ تِہُنٛد انتخاب، مےٚ دیُت، مگر ییٚلہِ مےٚ پنٕنۍ وٲرۍ وٲژ، مےٚ دوٚپُس، میٲنِس پیار۔ بہٕ اوسُس نہٕ ہٮ۪کان راتھ تام سوٗنٛچتھٕے زِ محاسن اسلام کانفرنس چھِ تہٕ بہٕ کتھ موضوعس پٮ۪ٹھ کرٕ گفتگو۔ تہٕ راتھ ووٚن مےٚ أمِس، ژٕ لیکھ مےٚ عنوان اسلام خزینۂ محاسن۔ مگر پتہٕ گوٚو مےٚ محسوٗس ژیٖرۍ، مےٚ دوٚپ، نہ، درُست موضوع چھُنہٕ کینٛہہ، مےٚ تہِ کٔر وننس منٛز غلطی تہٕ أمۍ کٔر لیکھنس منٛز تعجیل۔ خزینہٕ گوٚو خزانہٕ، گنجیٖنہٕ تہِ گوٚو خزانہٕ۔ خزانہٕ کوٗت بوٚڑ آسہِ مگر مۄکلہِ، چھُنہ؟ گنجیٖنہٕ کوٗتاہ وسیع آسہِ مگر مۄکلہِ۔ مےٚ دوٚپ، یتھ چیٖزس أسۍ خزیٖنس سۭتۍ مشابہت دِوان چھِ، سُہ چھُنہٕ خزیٖنَے یوت کینٛہہ، سُہ چھُ سرچشمہٕ، سُہ چھُ ناگ، سُہ چھُ شروع گوٚمُت، سُہ چھُ وۄپدیومُت، سُہ چھُ گرٛٮ۪کان۔ تَتھ چھۄنہِ نہٕ زٕہٕنۍ، تَتھ گژھِ نہٕ کم زٕہٕنۍ۔ اسلام چھُ بذات خود محاسنن ہُنٛد، خوٗبین ہُنٛد، رٕژنن ہُنٛد مرقع۔ تہٕ قٲبلِ فہم کتھ چھِ یہِ، یتھ دیٖنس دیٖنُک سوزن وول خالق ونہِ، "ان الدین عند اللہ الاسلام"۔ دیٖن کوٚر اسہِ منتخب انسٲنیت خٲطرٕ اسلام۔ لٲزم چھُ زِ یہِ کوڈ آف کنڈکٹ، ضابطۂ حیات یُس چھُ، یہِ آسہِ سرتاپا، سرتاپا آسہِ یہِ خٲر۔ ییٚتٮ۪تھ روب تہِ کرِ، تتھ منٛز تہِ آسہِ خٲر۔ ییٚتٮ۪ن قصاص منٛگہِ، تتھ منٛز تہِ آسہِ خٲر۔ ییٚتٮ۪ن بدلہٕ طلب کرِ، تتھ منٛز تہِ آسہِ خٲر۔ ییٚتٮ۪ن پونٛسُک تقاضہٕ کرِ، تتھ منٛز تہِ آسہِ خٲر۔ ییٚتٮ۪ن زُو منٛگہِ، تتھ منٛز تہِ آسہِ رٕژر۔ یہِ چھُ سرچشمہ حیات۔ تہٕ یُس یہِ سرچشمہ حیات چھُ، ٲدۍ اوس طارق بشیر صٲب ونان زِ اتھ ہٮ۪کن نہٕ اکھ یا زٕ عنوان ٲسِتھ کینٛہہ۔ دامانِ باغباں سے کفِ گل فروش تک بکھرے پڑے ہیں ہزاروں عنواں میرے لیے۔ وسیع، یتھ نہٕ اندٕے چھُ، یتھ نہٕ کانٛہہ کنارے چھُ، یتھ نہٕ کانٛہہ بوٚٹھُے چھُ۔ سفینہ چاہیے اس بحرِ بے کراں کے لیے، ورق تمام ہوا، مدح باقی ہے۔ سفینہ چاہیے اس بحرِ بے کراں کے لیے۔ سمندر، اتھ گژھِ ناو آسٕنۍ، اتھ گژھِ وٲنٛس آسٕنۍ، اتھ گژھِ علم آسُن، اتھ گژھِ حلم آسُن، اتھ گژھِ صبر آسُن، تدبر آسُن، فہم آسُن، دٲنِش آسٕنۍ، ادراک آسُن۔ ییٚمہِ سماجہِ منٛز تہٕ ییٚمہِ معاشرٕچہِ تیر و تار فضا منٛز أسۍ وٕنکٮ۪ن گُزران چھِ، یتھ چھِ مختلف روحٲنی امراض، اخلٲقی امراض، عقیدٕکۍ امراض۔ اگر دۄن لفظن منٛز ونو، تیٚلہِ ونو زِ انسان چھُ بعضے حیوان بنان۔ سُہ چھُ انسانیت کہِ مقامِ بلند نِش گِران۔ تتہِ چھُ قرآن ونان، "لقد خلقنا الانسان فی احسن تقویم ثم رددناہ اسفل سافلین۔" ییٚلہِ سُہ پنُن فرضِ منصبی چھُ مٔشراوان، ییٚلہِ سُہ پنٕنۍ تِم صفات یِم بقرہ کِس ابتداہس منٛز تٔمِس وننہٕ آے تِم مٔشراوان چھُ، تٔمۍ سُنٛد پرٛٮ۪تھ قدم چھُ شرس کُن، فسادس کُن، انحطاطس کُن، زوالس کُن گامزن آسان۔ سانہِ معاشرُک ساروی کھۄتہٕ بوٚڑ المیہ چھُ یہِ زِ یُس شر انسٲنی معاشرن منٛز پھانپھلان چھُ، متوجہ روٗزِو تُہۍ مےٚ کُن، مےٚ کیٛاہ چھُ وَنُن۔ یُس شر انسٲنی معاشرن منٛز پھانپھلان چھُ، سُہ شر چھُ أچھ سۭتۍ، تَتھ چھِ موٗجِب بنان أچھ، زبان، ذہن، دل، اَتھٕ، کھۄر تہٕ قوتِ بدنی۔ یِم سٲری چیٖز چھِ اَتھ منٛز استعمال گژھان۔ مگر یِم خاص چیٖز اَمِچ شاہ کلیٖد چھِ، سۄ چھِ زٮ۪و، سُہ چھُ اَتھٕ یُس قلم تُلان چھُ۔ اِنسٲنی معاشرن منٛز یۄس وٕنکٮ۪ن ٹھم ٹھم چھےٚ، اہلِ ایٖمانن ہٕنٛدٮ۪ن رِشتن منٛز یُس وٕنکٮ۪ن بِگاڑ چھُ، ہمساین تہٕ رِشتہٕ دارن یۄس پانہٕ ؤنۍ چپکلِش چھےٚ، رنجش چھےٚ، یہِ چھُ بُنیٲدی طور اسلام کہِ تمہِ آفٲقی پیغام نِش اعراض، ییٚتٮ۪ن تٔمۍ سیرت سٲزی ہُنٛد درس دِوان دِوان زبان قابوٗ تھاونُک، یاوٕ گویی ہُنٛد، فضوٗل گُفتنی ہُنٛد شِکار گژھنہٕ نِش اجتناب کرنُک کٲمِل تٲکیٖد کریاو۔ ییٚمہِ أسۍ چھِ فخرٕ سان وَنان، یہِ چھُ ٹیکنالوجی ہُنٛد دور۔ أسۍ چھِ فخرٕ سان وَنان، یہِ چھُ ساینسُک دور۔ أسۍ چھِ ٹیکنالوجی منٛز تھٮ۪کنہٕ سان وَنان، یہِ چھُ سوشل میٖڈیاہُک دور۔ مگر میٲنۍ اَتھن، میانہِ زیوِ تہٕ میٲنۍ قلمن تہٕ میٲنۍ أکۍ کِلکن، یُس دُنیاہس منٛز فساد کرنس منٛز پنُن حصہٕ ترٛوو، غٲر محسوٗس طریٖقس منٛز اورٕ آو پوسٹ، مےٚ کوٚر کلِک، مےٚ سوٗز۔ انارکی گٔے دُنیاہس منٛز پٲدٕ، انتشار پھٔہلیو۔ امہِ سۭتۍ میٖلۍ تِم نتٲیج زِ انسٲنیت گٔے پریشان۔ صُبحس بوٗز زِ کتھ ٲس نہٕ صحیح کینٛہہ۔ مےٚ دیُت دِلس تسلی، یہِ مےٚ کیٛاہ، مےٚ آو اورٕ تہٕ مےٚ تہِ سوٗز۔ وَإِذَا جَاءَكُمْ فَاسِقٌ بِنَبَإٍ فَتَبَيَّنُوا۔ اگر بحیثیت مسلمان سونچن وول سونچہِ نہٕ، مگر یُس انسٲنیتُک اشرف تہٕ افضل لقب أمِس چھُ، أمِس چھُ بحیثیت انسان تہِ سونچُن زِ بہٕ وٕچھِ یہِ کتھ چھا صحیح کِنہٕ یہِ چھَنہٕ صحیح کینٛہہ۔ بہٕ بنیوس انتشارُک تہٕ افتراقُک شکار۔ مےٚ کوٚر کائناتس منٛز فساد قٲیِم کرنس منٛز پنُن اکھ کردار ادا۔ بہٕ ونہٕ نہٕ وٕنکٮ۪ن کۄس عریانیت، کۄس بے حیٲیی، کۄس جنسی بے روی تہٕ کۄس بدمعٲشی تہٕ کۄس حیا باختگی چھِ اتہِ نیران۔ بہٕ ونہٕ نہٕ وٕنکٮ۪ن، مگر بہٕ ونہٕ زِ میون اتھٕ، میٲنۍ زبان، میٲنۍ اونٛگُج کوتاہ کردار چھِ ادا کران اتھ منٛز، امہِ ذٔریعہٕ فساد تہٕ انتشار پٲدٕ کرنہٕ سۭتۍ۔ حد چھُ یہِ زِ یہِ سوشل میڈیا چھُ وۄنۍ عام تو عام۔ اب بزعم خود علماء اور فضلاء کے مسانید پر بیٹھنے والے کیا کیا نہیں کرتے ہیں، کیا کیا نہیں کرتے ہیں۔ بہتان تراشیاں، کذب بیانیاں، دھمکیاں، اپنے علم اور حلم کی نمائش، کیا نہیں ہوتا۔ انسانی سر، مسلمان نہیں، انسانی سر شرم سے جھک جاتا ہے۔ لفظن ہُنٛد درست انتخابٕے چھُنہٕ۔ میں اپنی بات کہتا ہوں، اسہِ چھِ پنٕنۍ اسلاف وٕچھمٕتۍ ممبرن پٮ۪ٹھ سریر آرا، غریب ٲسۍ، مفلس ٲسۍ، نادار ٲسۍ، لاچار ٲسۍ، مگر ییٚلہِ تِم ممبرس پٮ۪ٹھ یِہن، تِم ٲسۍ بکمال اہتمام یِوان، بکمال اہتمام۔ تِمن اوس غربتس منٛز تہِ لباسُک خیال آسان۔ سُہ لباس اوس کۄٹھِ بۄن آسان۔ سُہ لباس اوس نہٕ نوٚن نیرن وول تہٕ شوخ لباس آسان کینٛہہ۔ آج ہم دیکھتے ہیں، چھِٹھ لٲگِتھ چھُ مولوی صٲب کھسان پیٖرِ پٮ۪ٹھ، چھِٹھ لٲگِتھ۔ گرٛشمٕنۍ گرٛکھ ٲس آسان، پھٕسر ٲس وسان، مگر سٲنۍ اسلاف ییٚلہِ ممبرس کھسہٕ ہن، گوُنہٕ ٲسۍ نہٕ، چۄگہٕ ٲسۍ نہٕ، یِم زنان نٔرۍ ٲسۍ نہٕ تِم لاگان کینٛہہ۔ پوتھ ٲسۍ لاگان، سُہ اوس کھۄرن تانۍ آسان۔ آز چھُ مولوی صٲبس قمیٖض توٗنِس تانۍ، مولوی صٲبس چھِ قمیٖض توٗنِس تانۍ، مولوی صٲب چھُ سِکِن ٹایٹ لاگان۔ لم تقولون ما لا تفعلون۔ کتہِ ژھانٛڈوکھ تِم؟ آئے عشاق، گئے وہ وعدۂ فردا دے کر، اب انہیں ڈھونڈیے، چراغِ رخِ زیبا لے کر۔ بہٕ اوسُس عرض کران زِ زبانن ہٕنٛدِ بے قابو گژھنُک یُس یہِ رُجحان بنیو، رشتہٕ ہمسایہِ گرُت، تعلق دٲری، یِم سٲری چیٖز چھِ وٕنکٮ۪ن مُتٲثر۔ تہٕ أسۍ چھِ اَکہِ خاص مرضٕکۍ شِکار۔ اَسہِ چھُ وٕچھُن اِسلام کیٛاہ چھُ مےٚ وَنان، تَتھ مرضَس علاج۔ سورہ حجراتٕکۍ آیات پٔرِو، تَتہِ چھِ وَنان، پَس قدس مہٕ ؤنِو ژھوٚٹ۔ یُس طویل القامت آسہِ، تٔمِس مہٕ دِیِو پام تھوٚد۔ اعمیٰ صٲبس مہٕ ؤنِو اوٚن، ییٚمِس زنٛگہِ تکلیٖف، طنز تہٕ تمسخر کٔرِتھ مہ ؤنِوس لوٚنٛگ۔ تُہۍ وٕچھِو، مولوی کیٛاہ چھُ اکھ أکِس وَنان، مولوی، یہِ اوس عامن ہدایت۔ سیٲسی لیڈر کیٛاہ چھُ اکھ أکِس وَنان؟ پتہٕ چھِ أسۍ وَنان، یہِ گٔے سیاست۔ ہتا مولوی صٲبس پزِ ہے نہٕ یہِ وَنُن۔ ہا، کیٛاہ سا کرِ ہے، وۄنۍ چھُ آبٕے یُتھُے۔ یہِ چھُ رُجحانٕے وۄنۍ یِہوٚے، اَتھ کیٛاہ بَنہِ؟ وۄنۍ چھُ شِستٕرٕے ژَٹان شِستٕرَس۔ یہِ چھُ أمۍ سُنٛد مُریٖد، یہِ چھُ أمۍ سُنٛد عقیٖدت مند، یہِ چھُ أمۍ سُنٛد مُحب دِوان جواز۔ تہٕ ساروی کھۄتہٕ زیادٕ یُس زن اَسہِ اِنسٲنی معاشرن منٛز وٕنکٮ۪ن باہمی رِشتن منٛز رقابتُک بٲعث چیٖز چھُ، سُہ چھُ یہِ، ولا تجسسوا۔ اس روشنی میں ہم اپنا جائزہ نہیں لیتے۔ أسۍ چھِ عٲبن ہٕنٛز پردٕ دٔری کران، تھوٚد تُلان پردٕ، خۄش گژھان۔ بیٚہان ٲسۍ نفر ژور، بڑٕ مزٕ یِوان۔ بقول حضرت شیخ، پوٚز ونان پن زن نٹکھ، اپُز ونان لگی رس۔ نیٚچوٗ چھُ کران مٲلۍ سٕنٛز مُخالفت، مزٕ چھُس یِوان۔ کوٗر چھِ کران ماجہِ ہٕنٛز عٲب جویی، مزٕ چھُس یِوان۔ ہمسایہِ چھُ ہمسایہِ سۭتۍ عٲب گٔنٛزران، مزٕ چھُس یِوان۔ تہٕ اَسہِ چھَنہٕ خبرٕے زِ یہِ چیٖز ما چھُ اِنسٲنی معاشرَس منٛز فساد تہٕ انتشار پٲدٕ کران۔ مصرُک اکھ عظیٖم عٲلِم چھُ لیکھان، دپان چھُ، بہٕ ہسا اوسُس سٲرسٕے زندگی اوس مےٚ یہِ کمال حٲصِل اللہ تعالیٰ ہن دیُتمُت، اللہ تعالیٰ سُنٛد شُکر چھُ کران، پننِس تگنس پٮ۪ٹھ نہٕ کینٛہہ، نہ علمس منٛز، نہ حلمس منٛز، نہ بحثس منٛز، نہ مناظرس منٛز، بہٕ نسا چھُس نہٕ کٲنٛسے ہارنومُت، مےٚ چھُنہٕ سرنڈرٕے کوٚرمُت کٲنٛسہِ برونٛٹھ کنہِ۔ مگر بہٕ ہارنوونس اکہِ دۄہ اکہِ ان پڑھ دٮ۪د صٲبہِ، ان پڑھ خاتوٗنہِ برونٛٹھ کنہِ پیوٚو مےٚ سرنڈر کرُن۔ عالمِ دیٖن چھُ ونان، دپان چھُ، بہٕ ہسا گوس أکِس پڑاوس کُن، مےٚ وٕچھ یہِ خاتوٗن اکھ، أمِس چھُ دۄن اتھن منٛز کاب اکھ، کاب۔ تھال ؤنِو، ترٛٲم ؤنِو، مجمہٕ ؤنِو۔ اتھ کابس چھُ پٮ۪ٹھٕ پردٕ، اتھ مجمس چھُ پٮ۪ٹھٕ پردٕ، مجمہٕ پوش۔ مےٚ پرُژھ أمِس دٮ۪د صٲبہِ علیک سلیک کرنہٕ پتہٕ، دوٚپمس، اتھ منٛز کیٛاہ چھُ؟ اتھ مجمس منٛز کیٛاہ چھُ؟ یہِ لٔج مےٚ اورٕ وننہِ، دپنہٕ لٔج مےٚ، ژٕ مصرُک یوٗت عظیٖم عٲلِم چھُکھ، ژےٚ پزی یہِ سوال کرُن؟ دوٚپمس، کیٛازِ؟ اتھ منٛز کیٛاہ گۄناہ چھُ؟ دوٚپنس، ژےٚ چھُنا یہِ تہِ توٚرمُت فِکرِ؟ ژےٚ چھُنا یہِ تہِ علم تہٕ زان گٔمٕژ زِ یتھ کیٛازِ چھُ یہِ پردٕ؟ دوٚپُس، نہ، ژٕ وَن۔ دوٚپُس، پردٕ چھُ کُنہِ چیٖزس یِوان تھاونَے ییٚمہِ مۄکھٕ، سُہ چیٖز چھُنہٕ آسان عامس ہاوُن باوُن لایق، یا چھُ سُہ کُنہِ مخصوٗص محفلہِ منٛز ہاوُن، یا تہٕ چھُ کُنہِ مخصوٗص وقتس انتظار کرُن۔ یتھ چھُ پردٕ اوے زِ یہِ چھُنہٕ فی الوقت ہاوُن یا باوُن کینٛہہ۔ یہِ چھُ مِصرُک عٲلِم ونان، دپان چھُ، یہِ چھِ گۄڈٕنِچ خاتوٗن، اکھ ان پڑھ خاتوٗن، ییٚمِس برونٛٹھٕ کنہِ میٲنۍ علمن کوٚر سرنڈر، علمن، میٲنۍ علمن خود سپردگی کٔر مےٚ، سرِ تسلیٖم کوٚر مےٚ خم۔ أمِس خاتوٗنہِ ہٕنٛدِس اتھ قولس، حکیٖمانہٕ قولس برونٛٹھٕ کنہِ۔ یہِ چھُ ونان زِ بہٕ گوس بے بس أمِس برونٛٹھٕ کنہِ۔ امام شافعی صٲب چھُ رحمتہ اللہ علیہ ونان یِتھے کٔنۍ، دپان چھُ، بہٕ ہارنووُس نہٕ کٲنٛسہِ دُنیاہس منٛز، بہٕ گوس نہٕ کٲنٛسہِ برونٛٹھٕ کنہِ بے بس۔ اگر بہٕ ہارنوونس، بہٕ ہارنوونس جٲہلن۔ عٲلمن ہیوٚکُس نہٕ بہٕ ہارنٲوِتھ زٕہٕنۍ۔ کیازِ ییٚمہِ ساتہٕ اگادِ چھُ گژھان یہِ جٲہِل أمِس عٲلمس، أمِس چھُنہٕ کٕہٕنۍ چارٕ لگان، یہِ چھُ کران قالوا سلاما۔ أمۍ سٕنٛدۍ یِم مُریٖد تہٕ چیلہٕ چھِ آسان، یِم چھِ کھسان سوشل میٖڈیاہس، یِم چھِ بیٚہان وانہٕ پینٛجہِ پٮ۪ٹھ، یِم چھِ بیٚہان کارخانس منٛز۔ تۄہہِ گوٚو بوزُن، بروٗد کیٛاہ اوس علمٕکۍ ونان؟ دُدٕ پھوٗرُس نہٕ سِدٕ کاک کِس غلام نبیَس نِش، دُدٕ پھوٗرُس نہٕ۔ سِدٕ کاک کِس غلام نبیَس نِش پھورٮ۪س کیٛاہ دُدٕ؟ ہُہ اوس قرآن ونان یورٕ، ہُہ اوس حدیث ونان یورٕ، ہُہ اوس لاجِک ونان یورٕ، ہُہ اوس منطق ونان اورٕ، ہُہ اوس جہالت ونان یورٕ۔ اوے چھُ امام احمد ابن حنبل کران بیان رحمہ اللہ، دپان چھُ، لو سکت من لا یعلم، دپان اگر یِم نیم خام پٔرمٕتۍ، اگر یِم جٲہِل، اگر یہِ زٕ ترٛےٚ ورق پرن وول، لو سکت من لا یعلم، اگر یہِ ژھۄپہٕ کٔرِتھ بیٚہہِ ہے، خاموش روزِ ہے، یِمن کھٔسِتھ پٲجامن منٛز زنٛگ ترٛاوِ ہے نہٕ، دراب دی ہے نہٕ، پننہِ عٲلم آسنُک دعویٰ کرِ ہے نہٕ، لسکت الخلاف، کٕہٕنۍ لڑٲے گژھِ ہے نہٕ، کٕہٕنۍ جھگڑٕ گژھِ ہے نہٕ ملتس منٛز، کٕہٕنۍ جھگڑٕ گژھِ ہے نہٕ معاشرس منٛز۔ یِہوٚے چھُ دۄن مولوین تہِ لڑاوان، یِہوٚے۔ یِتھ کٔنۍ حظ ووٚنُن فلٲنۍ جایہِ، یِہوٚے چھُ لڑاوان۔ بہرحال، یہِ اوس برسبیٖلِ تذکرٕ آیہِ کتھا اکھ۔ اصل چھُ یہِ مےٚ ونُن زِ ییٚمہِ ساتہٕ أمۍ مصری عٲلمن أمِس ووٚن، اتھ منٛز کیٛاہ چھُے؟ جوابس منٛز ووٚن أمۍ أمِس، دوٚپنس، یتھ منٛز چھُ، یہِ چھُ تہِ، یہِ نہٕ ہاوُن لایق چھُ، توے چھُ یتھ پردٕ، توے چھُ یتھ پردٕ۔ انسٲنی معاشرن منٛز یُس زن انحطاط چھُ وٕنکیٚن، أسۍ پانہٕ ؤنۍ معاشرس منٛز روزن وٲلۍ زٕ دوس، زٕ رفیٖق، اگر اسہِ اکھ أکۍ سٕنٛدٮ۪ن تِمن گۄنہن ہٕنٛز خبر لگہِ، تِمن گۄنہن ہٕنٛز خبر، یِم أسۍ خلوتس منٛز یا بیٚیہِ ژھایہِ کران چھِ، اگر خبر لگہِ، ہم ایک دوسرے کو دفن کرنے سے احتراز کریں گے، اجتناب کریں گے۔ یی چھِ أسۍ گۄناہ۔ یِتھ کٔنۍ ترو تۄہہِ کتھ فکرِ۔ دۄن بٲژن ووٚن قرآنن، ہن لباس لکم وانتم لباس لہن۔ تُہۍ یِہنٛدۍ لباس، یِم تُہنٛدۍ لباس۔ گوٚو، امہِ کھۄتہٕ زیادٕ نزدیٖکی چھنہٕ بیٚیہِ کُنہِ رِشتس۔ یعنی یتھ میانہِ ننہِ تنہِ، یتھ میانہِ ننہِ تنہِ یوٗت رِشتہٕ یتھ میانہِ قمیٖضہِ سۭتۍ چھُ، یہِ اوس نہٕ میٲنِس مٲلِس تہِ، یہِ اوس نہٕ میانہِ ماجہِ تہِ۔ یہِ رِشتہٕ چھُ یِمن دۄن بٲژن ہُنٛد۔ اتھ چھِ بیٚیہِ تہِ تفاسیٖر، سُہ چھُنہٕ پرُن کینٛہہ۔ یہِ رِشتہٕ چھُ یِمن دۄن بٲژن ہُنٛد۔ یعنی یِم چھِ حرفس گواہ تہٕ مٮ۪نٛڈس شریٖک، گۄناہ و ثوابس وٲقف۔ مگر وِد آل that, بیٚیہِ ہما چھِ تِم گۄناہ تہِ، یِم نہٕ اِنسان سٕنٛزِ گرٕ واجنہِ تہِ پتہ چھِ آسان۔ یِمن نہٕ أمِس تہِ پتہ چھِ آسان۔ پتہٕ یوم تبلی السرائر، فما لہ من قوة ولا ناصر، یِمن وۄتھِ پردٕ کمہِ دۄہ؟ یِمن وۄتھِ پردٕ قیامتُک دۄہ۔ مگر پردٕ کرن وول چھُ دپان، آسمانُک خالق چھُ ونان، دپان چھُ، ژےٚ چھُے بہرحال بٲے سٕنٛدِس، دوستہٕ سٕنٛدِس، مقتدی سٕنٛدِس، رفیٖقہٕ سٕنٛدِس پرٛٮ۪تھ عٲبس پردٕ کرُن، پرٛٮ۪تھ عٲبس پردٕ کرُن۔ یوٚتامَتھ یہِ عٲب جویی ہُنٛد سلسلہٕ ختم گژھِ نہٕ سٲنِس معاشرس منٛز، رشتے ٹریک پر نہیں آ جائیں گے۔ ہمسایُت گژھِ نہٕ قٲیِم، رٕژ دوستی یی نہٕ بارسس کینٛہہ۔ کتھ حدس تام چھِ ییٚتہِ ژھۄپہٕ کرٕنۍ؟ کتھ حدس تام چھِ مےٚ زٮ۪و وٹٕنۍ؟ کینٛہہ شعر چھِ آسان بڑٕ حکیٖمانہٕ شعر۔ یاد تھٲیزیو تہٕ بوٗززیو، یہِ عٲرفِ وقت کِژھ کتھ چھُ ونان۔ اسے پلے باندھ لو۔ دپان چھُ، کسی بشر میں ہزار خامی، اگر جو دیکھو تو چپ ہی رہنا۔ کسی بشر میں ہزار خامی، اگر جو دیکھو تو چپ ہی رہنا۔ کسی بشر میں، کسی بشر میں جو راز پاؤ، جو عیب دیکھو تو چپ ہی رہنا۔ اگر منادی کو لوگ آئیں، اگر منادی کو لوگ آئیں، تجھے کریدیں، تجھے منائیں، تمہاری ہستی کے گیت گائیں، کہیں کہ بشر میں موجود خامیوں کو بیان کر دو، بشر میں موجود خامیوں کو بیان کر دو تو چپ ہی رہنا، چپ ہی رہنا۔ جواز یہ ہے، جواز یہ ہے، دلیل یہ ہے، ثبوت یہ ہے، ضعیف لمحوں کی نفرتوں کو، حرام چیزوں سے قربتوں کو، ہماری ساری حماقتوں کو، ہماری ساری حماقتوں کو، ہماری ساری جسارتوں کو، ہماری ساری خباثتوں کو، خلوتوں کی کثافتوں کو، جلوتوں کی غلاظتوں کو وہ دیکھتا ہے، وہ دیکھتا ہے، وہ جانتا ہے، مگر وہ چپ ہے۔ ہماری ساری خباثتوں کو، ہماری ساری حماقتوں کو، خلوتوں کی غلاظتوں کو، جلوتوں کی کثافتوں کو وہ دیکھتا ہے، وہ جانتا ہے، مگر وہ چپ ہے۔ اگر وہ چپ ہے، اگر وہ چپ ہے تو میری مانو، اگر وہ چپ ہے تو میری مانو، وہ کہہ رہا ہے کہ چپ ہی رہنا۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔